السلام علیکم ورحمۃ اللہ وبرکاتہ ٹاٹھو بچو یہ چھ دویمہ جماعت سنز کٲشر کتاب اس چھ آز سبق پرن یت پیج نمبر سیون پیج نمبر سیون چھ اس آز پرن رات پور اس یت پٹھ یت تامت یہ سبق یعنی آواز نشان اے پور اس رات اے پتہ اگر کیپس یہ تل کن یہ آواز آس تو گو کے کیس رلاو ست گو کس کس اتھے کن کے کیج کیج چھ چھر چھر آج اس یہ بون کن یہ سبق پر یت چھ گے تو لام رلاو ست گو گل پے نون پن جے نون جن کے جیم کیج دا دے گاب دگ کے سین کس پتہ یت زر لفظ رلوت کس وٹھ کس وٹھ گل رٹھ گل رٹھ مش سٹھ مش سٹھ بل بر کتاب ان کتاب ان دل دیت پر دل دیت پر دل دیت پر بہ پر بی اکہ پھر دم بہ یت تعلیم گل پن جن کیج دگ کس کس وٹھ گل رٹھ مش ژٹھ بل بر کتاب ان دل دیت پر تو اتھ کن پورو تہ سبق آز تو امک لکھزو دون پیجن پیٹھ ز پیج لکھزو امک صاف شفاف پٹھن یعنی گوڈ انیو تو یت پیٹھ یت تامت یہ لکھت لکھو اگر یہ دون لائنن ترین لائنن مز وات پت لکھو بی بون کن یہ سبق ترین لائنن مز اتھے کن بی بون کن کریو اخ پیج کمپلیٹ ام پت لکھو بیکس پیجس پیٹھ تہ صاف شفاف پٹھن اصل پٹھ گژھ لیکھن بی گژھ دوہس گر سبق یاد کرن اور یور گژھ نہ درف در پھیرن کی شکریہ